السلام علیکم، اُمید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَران أکِس حٲدثَس مُتعلِق کَتھ، یُس زَن کشمیٖر کِس أکِس 22 ؤرِس لٔڑکَس سۭتۍ، یُس زَن شٮ۪ن بیٚنٮ۪ن کُنُے بوے چھُ اوسمُت، تٔمِس سۭتۍ چھُ پیش آمُت۔ کٔشیٖرِ منٛز ٲسۍ نہٕ یِم حٲدثہٕ زٕہٕنۍ تہِ پیش یِوان، مگر وۄنۍ چھِ دۄہ کھۄتہٕ دۄہ زیادٕ یِم حٲدثہٕ یِوان پیش۔ یَتھ ویٖڈیوَس منٛز وَنو تۄہہِ بہٕ سورُے کیٛاہ چھُ أمِس لٔڑکَس سۭتۍ گوٚمُت، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ میٛانہِ طرفہٕ اَکھ رِکوٮ۪سٹ، یہِ ویٖڈیو چھِ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اٮ۪نٛڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چَنَل چھُ کوٚرمُت سبسکرایب، چَنَل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، شُپینٕکۍ لٔڑکہٕ ترٛےٚ، یِم زَن فرٛٮ۪نٛڈٕز چھِ ٲسۍمٕتۍ پانہٕ ؤنۍ، یِم چھِ گٔمٕتۍ ٹرٛیکِنٛگ پٮ۪ٹھ۔ ٹرٛیکِنٛگ دوران چھِ لاجمٕتۍ یِمو فوٹو تُلٕنۍ پانہٕ ؤنۍ۔ أتھۍ دوران چھِ یِمَن ترٛٮ۪شوٕنی سِلِپ گٔمٕتۍ، یِم ترٛٮ۪شوَے چھِ بۄن گٔمٕتۍ۔ اَتھ منٛز چھِ أکۍ سٕنٛز ڈیتھ آن سپاٹ گٔمٕژ، ییٚمۍ سُنٛد ناو مرتضیٰ احمد پرے چھُ، یُس زَن شُپینُک روزَن وول چھُ۔ أمۍ سٕنٛز وٲنٛس 23 ؤری چھِ یِوان وَننہٕ۔ یِم زَن بیٚیہِ زٕ لٔڑکہٕ چھِ ٲسۍمٕتۍ أمِس سۭتۍ، تِم چھِ زخمی گٔمٕتۍ اَتھ حٲدثَس منٛز۔ مرتضیٰ احمد پرے درٛاو ییٚمہِ دُنیا منٛز، مگر أہٕنٛدِس مٲلِس ماجہِ، أہٕنٛزِ فیملی ژَلہِ نہٕ یہِ دود تہِ زٕہٕنۍ تہِ وۄنۍ۔ یَتھ ویٖڈیوَس منٛز چھُس بہٕ پنٛنٮ۪ن سارنٕے بایَن کَران اَکھ رِکوٮ۪سٹ کہِ ییٚمہِ ساتہٕ تہِ تُہۍ کُن ٲسِو چَکرَس گژھان، تُہۍ مہٕ ٲسِو تِم قدم تُلان ییٚمہِ کہِ وجہ سۭتۍ تۄہہِ زِندگی خطرَس منٛز پیٚیہِ یا تُہٕنٛدٮ۪ن گَرِکٮ۪ن پرٛابلِم گژھِ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تہِ تام، مگر تُہۍ کٔرۍزیو أمِس مرتضیٰ صٲبنہِ خٲطرٕ دُعا، خۄدا صٲب دِیِن أمِس جنت الفردوس عطا، تہٕ بیٚیہِ یِم زَن زخمی چھِ گٔمٕتۍ، تِمَن واتنٲیِن صحیح سلامت پنٛنِس عیالَس منٛز واپَس۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، مگر چَنَل کٔرۍزیو سبسکرایب۔ توٚتَن تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔